سون بوزان آسن یا ناظریٖنن، تِمن کرو گُزٲرِش، قادری آفتاب سٕنٛدِ ذٔریعہٕ یہِ سپدیو اسہِ مُلاقات وٕنکٮ۪ن یتھ عظیٖم درگاہس پٮ۪ٹھ۔ بہٕ کرٕ گُزٲرِش تمامن، یِم تہِ یِمن ناظریٖن بوزان آسن، تِمن کرو گُزٲرِش کہِ اولیاہن ہُنٛد دامن رٔٹِو، یِہنٛدسٕے دامنس منٛز چھِ کامیٲبی تہٕ کامرٲنی، اور یِہُنٛدُے دامن ہیٚکہِ اسہِ ٲخرتس منٛز تہِ آباد کٔرِتھ انشاءاللہ۔ کٔرِو حظ، کٔرِو حظ، پتہٕ نیرٕ بہٕ نٮ۪بر تہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب تہٕ أسۍ چھِ آز ژارِ شریٖفَس اندر تہٕ ییٚتہِ چھُ مبلغ تحریک صوت الاولیاء مایہ ناز، ییٚمہِ سُنٛد خطاب اوس ژارِ شریٖفَس اندر، محترم فردوس رضا قادری صٲب۔ تہٕ یِمنٕے سۭتۍ جانو کہِ ییٚمہِ شبُک پیغام کیٛاہ چھُ تہٕ یِمن اولیاء کرامن ہُنٛد پیغام کیٛاہ چھُ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، کیٛاہ پیغام چھُ یِمن اولیاء کرامن ہُنٛد نوجوانن خٲطرٕ؟ اصل مقصد اگر امیُک عرض کرو تہٕ عرس مبارکُک عرض چھُ آسان، مقصد چھُ آسان یِہوٚے کہِ یِمن اولیاء کرامن ہٕنٛز چھِ اَسہِ زٕ فیز، اکھ گٔے یِہٕنٛز شان تہٕ عظمت، دوٚیِم گٔے یِہٕنٛز تربیت۔ اور اگر شان و عظمتس ونو، اعتقٲدۍ چھُ ہر کانٛہہ تتھ مانان، مگر اگر دوٚیمِس اندس أسۍ نِمو شان و تربیت، شانہٕ پتہٕ تربیت یِہٕنٛز، سۄ چھِ سانہِ خٲطرٕ وٕنکٮ۪ن عیاں، سارنٕے نوجوانن ہٕنٛدِ خٲطرٕ عیاں۔ بہٕ کرٕ گُزٲرِش، علمدارن چھُ پننِس تمام زندگی ہٕنٛدِس موقعس پٮ۪ٹھ نفسس ہر ساتہٕ امہِ حالہٕ لاکم رٔٹِتھ پنٕنۍ زندگی گُزٲرمٕژ۔ اوے کرٕ بہٕ گُزٲرِش، نفس ٲسِن پتہٕ نفسِ امارہ، سُہ نفسِ سوٗ ٲسِن، تتھ سٲرسٕے گنٛڈ کٔرِتھ گژھِ انسان نفسِ مطمئنہ حٲصِل کرُن۔ سۄے چھِ اصل علمدار سٕنٛز اسہِ دعوت۔ تہٕ یِمن جوانن، یِم سون بوزان آسن یا ناظریٖنن، تِمن کرو گُزٲرِش، قادری آفتاب سٕنٛدِ ذٔریعہٕ یہِ سپدیو اسہِ مُلاقات وٕنکٮ۪ن یتھ عظیٖم درگاہس پٮ۪ٹھ۔ بہٕ کرٕ گُزٲرِش تمامن، یِم تہِ یِمن ناظریٖن بوزان آسن، تِمن کرو گُزٲرِش کہِ اولیاہن ہُنٛد دامن رٔٹِو، یِہنٛدسٕے دامنس منٛز چھِ کامیٲبی تہٕ کامرٲنی، اور یِہُنٛدُے دامن ہیٚکہِ اسہِ ٲخرتس منٛز تہِ آباد کٔرِتھ انشاءاللہ۔ تہٕ حضرت، ٲخرتس پٮ۪ٹھ چھُ یہِ تۄہہِ دُعا کوٚروٕ تۄہہِ، مطلب، کَمہِ خٲطرٕ کوٚروٕ تۄہہِ دُعا ییٚتہِ؟ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ کوٚر دُعا، یِمو یِمو تہِ اسہِ اوس امہِ حالہٕ عرضی ترٛامژٕ علمدار سٕنٛدِ دربارٕ، تِمن ہر کٲنٛسہِ کوٚر اسہِ دُعا، تہٕ یِم ییٚتٮ۪س تہِ چھِ، یِہنٛدِ خٲطرٕ تہِ کرو، اللہ تعالیٰ کٲنٛسہِ اسہِ تہِ غم تہٕ پریشٲنی۔ سٲرٕے مجلس گژھن آباد، یُس یور آو تٔمۍ سُنٛد شب کٔرِن قبوٗل، اور یِمن اولیاہن ہٕنٛز ستھ تہٕ پژھ پوشنٲیِن۔ ہمیشہِ روٗزِن اسہِ یِم رٲضۍ، ییٚتہِ تہِ، وتہِ تہِ تہٕ تتہِ تہِ، اور یتھ سٲرسٕے جماعتس تہِ کٔرِن کامیاب تہٕ کامران۔ بس شُکریہ۔ ناظریٖن کرام، یِم ٲسۍ محترم فردوس رضا قادری صٲب، یِم تحریک صوت الاولیاء مایہ ناز خطیب چھِ۔ یِہوٚے پیغام ہٮ۪تھ آے یِم ماے محبتُک، امنُک، اور أسۍ چھِ یِہُنٛد شُکر گُزار کہِ یِمو دیُت پنُن قۭمتی وقت۔ باقٕے وسلام۔